اَمِچ اِنفارمیشن لگہِ گۄڈٕ اِنٹیلیجنس ایرانس پتہ، نہ کہِ گۄڈٕ یی سُہ کشمیر سُہ ویٖڈیو۔ یہِ چھُنہٕ سُہ شہیٖد کینٛہہ، وَلہٕ شہیٖد گوٚو خۄدا صٲبس حوالہٕ۔ أعوذ بالله من الشيطان اللعين الرجيم۔ بسم الله الرحمن الرحيم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زَن تۄہہِ سارنٕے عزیٖزَن پتہ آسہِ کہِ تازٕ تازَے ایرانٕکۍ صدر آیت اللہ رئیسی، یِم زَن حٲدثَس منٛز شہیٖد سپٕدۍ، یَتھ مُتعلِق زَن کینٛہہ نُقطہٕ تۄہہِ برونٛہہ کَنٮ۪تھ تۄہہِ عزیٖزَن درمیان ترٛاوُن چھُ۔ یِمو منٛز گۄڈٕنِچ کَتھ یہِ چھِ کہِ یِم ویٖڈیو وٕنکیٚنَس سوشل میٖڈیاہَس پٮ۪ٹھ واریاہ زیادٕ ٹرینڈ کران چھِ تہٕ بارہا اَسہِ ویٖڈیو چھِ سینڈ یِوان کرنہٕ، آیا یہِ چھا صحیح، یِہوٚے چھا گوٚمُت، یِتھَے کٔنۍ چھا آمُت اَتھ پٮ۪ٹھ حملہٕ کرنہٕ۔ اَمہِ نِش روٗزتو دوٗر پہمتھ۔ یہِ چھُ اکھ پروپیگنڈا یِوان بناونہٕ۔ کیازِ آیت اللہ رئیسی سٕنٛدِس جہازس پٮ۪ٹھ اگر حملہٕ کرنہٕ تہِ آسہِ آمُت، تَمِچ اِنفارمیشن لگہِ گۄڈٕ اِنٹیلیجنس ایرانس پتہ، نہ کہِ گۄڈٕ یی سُہ کشمیر سُہ ویٖڈیو۔ گۄڈٕنیتھ ییٚلہِ ایران چہِ اِنٹیلیجنس سُہ پتہ لگہِ، تَمہِ پتہٕ کرن تِم تتھ کنفرم، آیا یِہوٚے چھا گوٚمُت کِنہٕ نہٕ۔ ولی ایرانس منٛز آیہِ نہٕ وُنہِ یِژھ کانٛہہ خبر کِہیٖنۍ تہِ نہٕ۔ ولی باقین جاین مثل ہندوستان، کشمیر، پاکستان، اتھ منٛز چھُ یہِ عروٗجس کھوٚتمُت، کِتھ کٔنٮ۪تھ آو أمۍ سٕنٛدِس جہازس پٮ۪ٹھ حملہٕ کرنہٕ۔ بے شک اگر یہِ حملہٕ آسہِ تہِ، مگر گۄڈٕنیتھ دِیِو کم از کم یِمن کنفرم کرنہٕ چھُ کیٛاہ۔ سالہا برونٛٹھ یِم ویٖڈیو بناونہٕ چھِ آمٕتۍ، تِمنٕے چھِ یِوان بعضین ایڈِٹنگ کرنہٕ، بعضین کٹنگ کرنہٕ تہٕ رلاونہٕ یِوان یتھ سانہِ یتھ سۭتۍ۔ تھوڑا کٔرِو توجہ، تھوڑا کٔرِو فکر۔ یہِ چھُ دٮ۪ماغ تھوڑا ڈالان اَمہِ وَتہِ نِش۔ تہٕ دوٚیِم کَتھ چھَم عرض یہِ کَرٕنۍ، اکثر تہٕ بیشتر وٕچھُم سٲنۍ جوان وَنان کہِ رہبر معظم آیت اللہ العظمیٰ سید علی خامنہ ای گٔے تنہا۔ تنہا۔ اصلاً آیت اللہ رئیسی چھُ اکھ جُز، ییٚمِس زَن پٔتۍ کِنۍ دانا مدبر رہبر چھُ۔ بے شک یہِ اوس جُز اکھ تٔمۍ سٕنٛدِ خاندانُک، یہِ اوس جُز اکھ تٔمۍ سٕنٛدِ طاقتُک، مگر أمۍ سٕنٛدِ جُدا گژھنہٕ سۭتۍ چھُنہٕ رہبر تنہا گژھن وول کِہیٖنۍ تہِ نہٕ۔ رئیسی چھُ رئیسی اَمہِ موٗجوٗبن، کیازِ پٔتۍ کِنۍ چھُ رہبر۔ ییٖتِس کالس رہبر کھڑا چھُ، تیٖتِس کالس یِن ساسہٕ بٔدۍ رئیسی بدُنیا۔ رہبر چھُنہٕ تنہا گژھن وول۔ یِم چیٖز ترٛٲیِو دٮ۪ماغ منٛز یَلہٕ کہِ رہبر گوٚو تنہا۔ نہ، رہبر چھُنہٕ تنہا گژھن وول کِہیٖنۍ تہِ نہٕ۔ أکہِ آیت اللہ رئیسی سٕنٛدِ گژھنہٕ سۭتۍ گژھن ساسہٕ بٔدۍ رئیسی پٲدٕ۔ اکھ وقت دِمہٕ بہٕ تۄہہِ یاد، ییٚمہِ ساتہٕ وننہٕ آو شہیٖد قاسم سلیمانی چھِ زِندٕ قاسم سلیمانی سٕنٛدِ کھۄتہٕ زیادٕ خطرناک۔ تَمہِ پتہٕ وٕچھِو کُس انقلاب آو۔ أکِس شہیٖد قاسم سلیمانی سٕنٛدِ شہادت سۭتۍ گٔے لچھِ بٔدۍ کرور بٔدۍ قاسم سلیمانی زِندٕ۔ لچھِ بٔدۍ کرور بٔدۍ قاسم سلیمانی آیہِ بدُنیا۔ لچھِ بٔدۍ کرور بوٚد قاسم سلیمانی گوٚو تیار رہبرس سۭتۍ روزنہٕ خٲطرٕ۔ یہِ چھُ انقلاب یِوان أکِس شہیٖد سٕنٛدِ سۭتۍ۔ یہِ آیت اللہ رئیسی چھُ تِمو شہیٖدو منٛز اکھ، یِم حاج قاسم سٕنٛدۍ پٲٹھۍ انقلاب چھِ اَنان پننہِ شہادتہِ سۭتۍ۔ یہِ چھُنہٕ سُہ شہیٖد کینٛہہ، وَلہٕ شہیٖد گوٚو خۄدا صٲبَس حوالہٕ، نہ۔ یہِ چھُ سُہ شہیٖد یُس زِندٕ آسہِ تَمہِ ساتہٕ تہِ انقلاب برپا کران چھُ تہٕ پننہِ شہادت پتہٕ تَمہِ کھۄتہٕ زیادٕ انقلاب برپا کران چھُ۔ تَمہِ ساتہٕ آو وننہٕ کہِ حاج قاسم ییٖتِس کالس زِندٕ اوس، سُہ اوس نہٕ دُشمنن خٲطرٕ تیوٗتاہ خطرٕ کِہیٖنۍ تہِ نہٕ، یوٗتاہ سُہ شہادت لبنہٕ پتہٕ دُشمنن خٲطرٕ خطرٕ بنان چھُ۔ یِتھَے کٔنۍ آیت اللہ رئیسی ییٖتِس کالس زِندٕ اوس، سُہ اوس نہٕ تیوٗتاہ خطرٕ دُشمنن خٲطرٕ کِہیٖنۍ تہِ نہٕ، یوٗتاہ سُہ وۄنۍ أمۍ سٕنٛدِ شہادت پتہٕ تِمن خٲطرٕ خطرٕ پکناوان۔ بے شک دُکھ چھُ سارنٕے، بے شک اکھ سُہ صدمہٕ ووت ہم رہبرس، ہم ایرٲنی قومس، ہم تمام اہل تشیعن۔ مگر امیُک مطلب چھُنہٕ یہِ کینٛہہ کہِ تنہا گٔے۔ نہ، أسۍ چھِ تَمہِ قومٕکۍ مانن وٲلۍ، أسۍ چھِ قومٕکۍ پیروکار، یِم پنٕنۍ انصار دِوان چھِ، مگر استاد روزان چھِ، یِم پنٕنۍ انصار دِوان چھِ، مگر کھڑا روزان چھِ دُشمنس مدِ مقابل۔ أتھۍ سۭتۍ سۭتۍ بیٛاکھ اکھ کتھ یِوان چھُ وننہٕ کہِ فلسطیٖن گوٚو یتیٖم، فلسطیٖن گوٚو تنہا۔ نہ، فلسطیٖن گوٚو نہٕ یتیٖم کِہیٖنۍ تہِ نہٕ۔ اگر تَمہِ ساتہٕ حُکم دِنہٕ وول آیت اللہ رئیسی چھُ آسان، مگر تٔمِس پٔتۍ کِنۍ چھُ توتہِ اَتھٕ آسان رہبر سُنٛد۔ یعنی سرپرستی یُس وٕنکیٚنَس فلسطیٖنَس کران چھُ، سُہ اوس نہٕ آیت اللہ رئیسی کران۔ بے شک آیت اللہ رئیسی اوس ظٲہِرن، مگر تٔمِس پٔتۍ کِنۍ یُس پُشتہٕ پردٕ اَتھٕ چھُ، سُہ چھُ رہبر معظم سُنٛد۔ لہذا پرٛٮ۪تھ کانٛہہ کٲم یۄس یتھ جمہوٗریتس منٛز انجام یِوان چھِ دِنہٕ، سۄ کٲم چھِ آیت اللہ العظمیٰ امام خامنہ ای سٕنٛز۔ لہذا عزیزن جوانن چھُس گُزٲرِش کران کہِ یِمو چیٖزو نِش، یِم سونٛچان چھِ، گاہے ونان امام گوٚو تنہا، گاہے ونان فلسطیٖن گوٚو یتیٖم، گاہے فلٲنۍ فلٲنۍ کتھٕ، یا یِم ویٖڈیو یِم زن آز کل واریاہ زیادٕ وایرل گژھان چھِ، یِمن نِش روزن پتھ، یِمن نِش روزن بٔچِتھ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔